بچو، آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ سبق، سانہِ تٲریٖخٕکۍ کینٛہہ حوالہٕ۔ گۄڈٕنیتھٕے گوٚو ہی مال تہٕ نٲگۍ راے۔ ہی مال تہٕ نٲگۍ راے۔ یہِ دٔلیٖل چھِ گۄڈٕ پنڈت رتناکر نٲوۍ أکۍ کٲشِرۍ عٲلمن رتناکر پرانس منٛز سنسکرت زبٲنۍ منٛز لیٖچھمٕژ۔ اَتھ کِتابہِ اوس علامہ مُلا احمد بڈشاہ صٲبنہِ وقتہٕ فارسی ترجمہٕ کوٚرمُت۔ گۄڈٕ روو اصل تہٕ پتہٕ اَمیُک ترجمہٕ تہِ۔ واریاہ کال گٔژھِتھ لوٚب مورخ حسن شاہس لوٚگ پتہٕ اَمیُک یہِ ترجمہٕ اَتھِ أکِس پٹھانس نِش، یَس مُلا محموٗد ناو اوس تہٕ راولپنڈ نزدیٖک پنڈوری گامس منٛز روزان اوس۔ 13مہِ صٔدی منٛز اوس نہٕ کلہن پنڈتس رتناکر پران اَتھی آمُت، ییٚمہِ کِنۍ راج ترنگنی منٛز 35 راجن ہُنٛد تذکرے چھُنہٕ آمُت۔ یِمنٕے 35 راجن منٛز اوس اکھ راجہ بلدیو، یس سٕنٛز رازدٲنۍ، کیپٹل یتھ ونان چھِ أسۍ، بلپور، تحصیل شُپیان ٲس۔ اتھ گامس ہمسایہِ چھِ آز تہِ ہی مال تہِ نٲگۍ راے سٕنٛدِس ناوس پٮ۪ٹھ زٕ ناگ۔ نٲگۍ راے اوس تلپتالُک شہزادٕ تہٕ ہی مال رازٕ بلدیوٕنۍ کوٗر۔ یِمن رلے نہٕ اکھ أکِس سۭتۍ ذات، لہذا سپدُکھ نہٕ خانٛدر کینٛہہ۔ دوٚیِم گوٚو بوٚمبُر تہٕ لۄلُر۔ 1513 کلجُگ سنس منٛز بنیوو کٔشیٖرِ ہُنٛد بادشاہ، یس ناو اوس بوٚمبُر۔ حسن شاہ توٲریٖخ دان چھُ لیکھان زِ أمِس ٲس پِتٕر بیٚنہِ لۄلٕر۔ بوٚمبُر ٲس لۄلرِ سۭتۍ نیتھٕر یژھان کرُن، مگر ہیٚنٛدۍ مذہب کِنۍ بنہِ ہے نہٕ تہِ۔ بوٚمبُر گوٚو دیوان، لۄلٕر تہِ گٔے پھلوٲے۔ ٲخِر موٗدۍ دُشوے۔ دپان، یِم آیہِ أکسٕے آورِنہِ زالنہٕ۔ سٲنۍ شٲعر چھِ آز تہِ لۄلرِ یا لولو لیکھان أہنٛدسٕے ناوس پٮ۪ٹھ۔ بیٛاکھ گوٚو بچو ترٛیٚیِم، مراز تہٕ کمراز۔ کٔشیٖرِ منٛز اوس اکھ پادشاہ سندیمان۔ یہِ گُزریو 536 کلجُگ سنس منٛز۔ أمِس ٲسۍ زٕ نیٚچِوۍ، أکِس اوس ناو کامن دیو تہٕ دوٚیمِس اوس ناو مرہن دیو۔ مٲلۍ سٕنٛدِ مرنہٕ پتہٕ بٲگروو یِمو بارنیو سلطنت۔ أکۍ روٚٹ کٔشیٖرِ ہُنٛد کھووُر حصہٕ تہٕ بیٚیہِ روٚٹ دٔچھُن۔ کامن دیوس آو کھووُر حصہٕ تہٕ مرہن دیوس دٔچھُن۔ کامن دیو سٕنٛدِس حصس پیوٚو ناو کامراز تہٕ مرہن دیو سٕنٛدِس حصس مراز۔ یِمے زٕ لفظ چھِ آز تہِ چلان۔ کٔشیٖرِ ہٕنٛدِس شُمٲلی حصس چھِ کمراز ونان تہٕ جنوٗبی حصس مراز۔ پتہٕ گوٚو بیٛاکھ کٲشِر رٮ۪تھ۔ شاہ مرزا ییٚلہِ 734 ہجری منٛز تختس بیوٗٹھ، ناو تھووُن سلطان شمس الدین۔ أمۍ کوٚر کٲشِر سنہٕ شروٗع، یُس سلطان صدر الدین، ییٚمِس گۄڈٕنیُک ناو رینچن شاہ اوس، سٕنٛدِ تختہٕ بیہنہٕ پٮ۪ٹھ، یعنی 725 ہجری پٮ۪ٹھ شروٗع کرنہٕ آو۔ یہِ سنہٕ روٗد مۄغل عہدس تام چلوُن۔ أمۍ تھٲوۍ ناو رٮ۪تن کٲشِرۍ ناو۔ تِم ناو چھِ یِم: ویہک، زیٹھ، ہار، شرٛاوُن، ہٲد رٮ۪تھ، آشت، کارتِک، مۄہجوٗر، پوہ، ماگ، پھاگُن تہٕ ژِتھٕر۔ گامن منٛز چھِ یِمن رٮ۪تن ہٕنٛدۍ ناو وُنہِ چلان، مگر سنہٕ نہٕ کینٛہہ۔ برٛونٛہہ کالہِ ٲسۍ اَمے سنہٕ موٗجوٗب پرٛٮ۪تھ ترٛیٚیہِ وٕہٕرۍ اکھ ؤری ترٛواہ موٗس ترٛاوان۔ تہٕ یہِ چھُ لیوٗکھمُت پروفیسر محی الدیٖن حاجنی صٲبن۔ پروفیسر محی الدیٖن حاجنی زاے 22 جوٗن 1917 عیٖسوی حٲجن سۄنوار تہٕ 19 جنوری 1993 سپٕدۍ رحمتِ حق۔ تِم ٲسۍ عربی زبٲنۍ ہٕنٛدۍ پروفیسر۔ انگریزی تہٕ ساینس مضموٗن پٮ۪ٹھ ٲسِکھ زبردست دسترس منٛز، مگر اَمہِ باوجوٗد تہِ روٗدۍ تِم سٲرسٕے عُمرِ کٲشِرِ زبٲنۍ ہٕنٛز ترقی خٲطرٕ لڑان۔ کٲشِرِ تٲریٖخٕکۍ کینٛہہ حوالہٕ چھُ اکھ دِلچسپ تہٕ معلوٗمٲتی مضموٗن۔ وۄنۍ گوٚو، کینٛژن علاقن منٛز چھِ بٲدِ رٮ۪تھ بدلہٕ بٲدٕر تہٕ آشت بدلہٕ ٲشت تہِ ونان۔ بچو، پگاہ کرو أسۍ اَمِکۍ سوال جواب۔